ہتے لگیا سلیمہٕ، کمے آسہٕ کرو أمِس رۄبس کُن شُکُر۔ وٕچھ کِژھ رُدٕ ہن چھِ پٮ۪وان لگیے بلاے۔ کوٗتاہ روٗد پیوٚو بے۔ تَے واے سُہ ناے چھُے پتہٕ وٕچھان سانٮ۪ن گۄنہن کُن۔ تَے لگیا نتَے چھِ اَسہِ تِم گۄناہ۔ مےٚ ہاے چھُ باسان زانٛہہ پیٚیہِ نہٕ روٗد۔ خبر کٔمۍ سُنٛد دُعا ہاے گوٚو قبوٗل نہٕ۔ رُدٕ رژھے پیٚیی اصل۔ اتے وٕچھکھ ژٕ وۄنۍ لگیے بلاے رۄہنس کیٛاہ یی زوٚو۔ بیٚیہِ ہاوے ژےٚ بہٕ مرژٕوانٛگن بیول کِتھ پٲٹھۍ کھسہِ۔ تَے یتھ سانہِ زٔمیٖنَے اوس لگیے بلاے نار ووٚتھمُت۔ ادٕ وٕچھ تہٕ وۄنۍ رۄب سٕنٛز رحمتہٕ سۭتۍ کٕم کٕم فصل لگیے بلاے لگن وۄنۍ۔ تَے اَوٕ ہاے سچا، سٲری ٲسۍ منٛگان رۄبس روٗد، دپان ٲسۍ روٗد گژھِ پیوٚن تہٕ روٗد گژھِ پیوٚن۔ تَے اورے چھے وۄنۍ لگیے بلاے سٲرٕے کٲم کرنَے۔ اہنہِ ییٚلہِ نہٕ کینٛہہ اوس کھسنٕے، انسان اوس وَوان ہاکہٕ بٲدیان، رٲٹھ وانٛگن ٹھل اوس وَوان۔ ییٚلہِ نہٕ لگیے بلاے کھسنٕے اوس، نہ اوس لگنٕے، وۄنۍ ترٛایہِ ہا انسان آب تہٕ کُجا رۄب سٕنٛز رحمت تہٕ کُجا آب۔ وۄنۍ لجاو ساروٕے رۄہنس وۄہنس آب شیرُن تہٕ مگر روٗدے چھُ لگے آسان روٗدٕے۔ أکہِ پیوٚو وۄنۍ روٗد نہ، وۄنۍ چھُ سہل۔ ژٕ کیٛاہ ہے چھکھ ونان لگیے؟ اہنہِ پوٚزُے کتھا، تۄہہِ روٗدٕ سۭتۍ چھِ 10 بٮ۪مارِ ژلان۔ نَے مےٚ نَے زن پننہِ زندگی منٛز اوس لگہِ ہا روٗدٕے وٕچھمُت۔ اہنہِ ییٚلہِ نہٕ پیوٚوُے، یِتھِس چِلَے کلانس اوس توٚت تاپھ۔ اہنہِ شِنہٕ پھوٚکھ کھنٛڈ چھِ پیٚمٕژ تہٕ بس۔ تۄہہِ اورے چھُے لگہِ سارسٕے شیٖن پیوٚمُت۔ ییٚتہِ سٲنِس سایڈس نَے پٮ۪وان۔ اہنہِ اوترٕ پٮ۪ٹھ تہِ پیوٚو سارسٕے روٗد تہٕ پٮ۪وان اوس نہٕ یتھ سٲنسٕے سایڈس۔ تۄہہِ وَنے شُکُرے، شُکُرے رۄبس کُن۔ تۄہہِ بہٕ ہے چھَس دَپان، کَمہِ ٲس کَر أمِس رۄبس شُکُر۔ لگیے بلاے۔ أکہِ وۄنۍ پیوٚو یِہوے روٗد ہیوٗ، تۄہہِ گاش ہیوٗ آو، گاش ہیوٗ آے لگہِ۔ اہنہِ، مےٚ ہے اوسُے أنٛدٕرۍ أنٛدٕرۍ چیٚڑ ووٚتھمُت۔ بہٕ ہے ٲسٕس دَپان دۄہے دۄہے رۄبس روٗد گوٚژھ لگُن تہٕ روٗد گوٚژھ۔ تۄہہِ مےٚ ہے چھِ أمۍ رۄہنٕچ کَل۔ اہنہِ، أسۍ ما چھِ ہیٚرمیان گژھان تَتھ آبٕے لگہِ۔ وَلَے وۄنۍ شُکرُے چھُ رۄبَس کُن، ییٖژاہ ہَن پیٚیہِ توتہِ۔ اَکھتُے وٲژ وۄنۍ شیبہِ قدر تہِ نزدیٖک۔ پگاہ ہے چھِ شیبہِ قدر۔ اَدٕ کینٛہہ اوٚنوَے سیُنا ویُنا؟ اہنہِ، شیبہِ قدرے چھِ باسان سِنوٕے سۭتۍ۔ ییٚلے سیُن چھُ آسان، اَتے چھِ پَتہٕ باسان شیبہِ قدر تہِ چھِ۔ وۄنۍ چھُ بِہُن راتَس ہِشارَے۔ بہٕ ہے چھَس شُکُر گُزار، میٛانہِ یَتھ زِندگی منٛز آیہِ لگے بیٚیہِ یہِ شیبہِ قدر۔ تۄہہِ دَپان ہے، یہِ چھِ واریاہ رٕژ راتھ، لگے بلاے۔ دَپان ہے، اَتھ منٛز چھُ قرآن گوٚمُت نٲزِل، لگے بلاے۔ دَپان، اَتھ چھُ تیٖتیٛاہ ثواب، دَپان، اگر اِنسان وُمرِ لگے بلاے کمایہِ نہ ثواب، تیٚلہِ تہِ واتہِ نہٕ اَتھ أکِس رٲژ تیٖتیٛاہ چھِ اَتھ ثواب۔ تۄہہِ سٲری گژھِ لگے بلاے نہ یہِ شیبہِ قدر کرٕنۍ۔ تۄہہِ اَوٕ ہے لگہِ، نتہٕ کیٛاہ ہے کرو نَے کرو نہ شب۔ تۄہہِ سٲری کرن، مےٚ ہے ووت پنٕنۍ وُمبٕر یہِ شب کران۔ ادٕ چھس نہٕ لگہِ بلاے بہٕ دَران وۄنۍ نِندرِس۔ اگر بہٕ مرٕ تہِ، مگر تیٚلہِ تہِ ہے کرے بہٕ یہِ شب۔ اکھتُے چھِ اَسہِ پٮ۪وان یِمن مسجد والٮ۪ن نہ، یِمن شب کرن والٮ۪ن دۄدٕ قہوٕ نیُن۔ وۄنۍ تھایی لگے بلاے غنی کھۄر کھوٗپرٕ ووٗپرٕ أنِتھ، ٲلہٕ وٲلہٕ تہٕ پٮ۪وان چھُ لگہِ بلاے یِمن دۄدٕ قہوٕ نیُن۔ تۄہہِ ثوابٕے، ثوابٕے چھُ لگہِ۔ وۄمید چھِ آسان بٔڑ چیٖز۔ یِمن چھُ مسجد والٮ۪ن اَسے پٮ۪ٹھ اُمید، یِم چھِ اَنان دۄدٕ قہوٕ یوٚتن فی وہر۔ اَدٕ نِمہوکھ لگے بلاے۔ خۄدایس حوالے، گاوٕ زٕ دِوان دۄد۔ اہنہِ، ییٚلہِ نہٕ یِتھِ مُبارکہِ رٲژ منٛز أسۍ یِمن دِمو تہٕ پتہٕ کرے دِمہوکھ؟ تۄہہِ اَوٕ ہے لگے، بہٕ تہِ ہے چھُس یہِ شب کران۔ اچھا، یتھے تیزیو روٗد ساجا۔ بہٕ ہے گژھے گرٕ نہ، بہٕ ہے ترٛاوے یِمن گُپنن وُپنن گاسہٕ بٲدہ۔ وۄنۍ ووت یپٲرۍ اِفتِیار تہِ نزدیٖکھٕے نہ۔ وۄنۍ تھاوے بہٕ ترٛیش داما ویش داما اصل پٲٹھۍ بنٲیِتھ۔ خبر یہِ حبیب کھۄرے اوس درٛامُت اوٗرۍ تہٕ وُنہِ نہ چھُنہٕ نوٚنُے۔ خبر سُہ تہِ ما آسہِ اورٕ پکان تہٕ سُہ چھُ پتہٕ شوہران، اگر نہٕ اتہِ ترٛیش سنگتر زٕ زٔلِتھ آسن نہ، سلات آسہِ بنٲیِتھ، سُہ چھُ پتہٕ شوہران۔ تُلہِ لگے بہٕ ہے نیرے تیٚلہِ تہٕ بیٚہہِ رۄبس حوالہٕ۔ وَلے وۄنۍ ییٚلہِ تھوڑا بہت تاپلا ہِش کرِ تہٕ پتے گژھو پلو اننہِ۔ پَتَے اَنو لَگے بَلاے پھٮ۪رَن یَزار، فِراک یَزارَے اَنو پَتہٕ۔ تَے آزَے چھِ تِم ڈُپٹہٕ درٛامٕتۍ۔ اگر وٕچھکھ، اِنسانَے چھُ لَگہِ دَپان کَر تہٕ کٔژِ گٲڑۍ اَنہٕ ہا۔ تُلہِ وۄنۍ وَلَے، بہٕ ہے نیرَے تیٚلہِ، بیٚہے رۄبَس حوالہٕ۔ نو غنیہِ، وۄنۍ ہے چھُ پگاہ شیبہِ قدر۔ اہنہٕ تھٲیزِ ہا سیُنا ویُنا أنِتھ، اتے تھاوہن وٕنکیٚنٕے پھٕکرس لٲگِتھ۔ پتہٕ نَے چھُ پاور تہِ روزان کِہیٖنۍ، وٕنکیٚنس پاورٕ زٔٹن۔ اتے ژیٹہٕ ہاو یہِ ماز ہا رِستہٕ جوڑا تہِ بناوہاو۔ چٲنِس جانس خٲر ٲسِن تہٕ کۄرمہٕ تہِ بناوہاو۔ اتے چھُ اِنسانس یِوان ییٚلہِ سحرس بتہٕ میوٚنٛڈا چھُ کھٮ۪وان شب کٔرِتھ، اتے چھُ اِنسان الگٕسٕے دُنیاہس گژھان۔ تتہِ ییٚلہِ پتہٕ سُہ دوٚدمُت ہاکھ تہٕ ہَنٛد چھُ پٮ۪وان کھیٚنۍ نا، کیٛاہ مت وَن تہٕ ناو، بہٕ ہاو چھَس دَپان بہٕ دِمہٕ ہا زَچَن تٔر، مگر وۄنۍ چھُ ماہِ مُبارک۔ اہن، یَتھ رٲژ منٛز گژھِ ناٹہِ پھوٚل تہِ آسٕنۍ، ژۄچہِ تہِ آسنہِ، اَتے ناو چھُ اِنسانَس باسان۔ یِہوٚے چھو نا تۄہہِ زنانن کم عقلی۔ یہِ راتَے چھِ آسان خۄدایَس منٛگہٕ منٛگ کرنہٕ خٲطرٕ۔ اہنہِ، اَتھَے چھُ خۄدایَس آسان دُعا کرُن، خۄدایَس آسان منٛگُن۔ یو خۄداے بوزِ سون۔ اَدٕ اَسہِ چھُنا کٔشیٖرِ ہِنٛدٮ۪ن یی گوٚمُت، اَسہِ گژھِ آسُن دۄدٕ کٲو، اَسہِ گوٚژھ آسُن شۄنٛگرِ ٹیوٚٹھ، اَسہِ گوٚژھ آسُن بَڑٕ ماز، اَسہِ گوٚژھ آسُن کۄکَر، اَسہِ گوٚژھ آسُن کۄرمہٕ، رِستہٕ، گۄشتاب، کباب، کینٛہہ تام کینٛہہ تام۔ اَمہِ سۭتۍ نہ چھُنہٕ شب وسان نکھٕ، تہٕ شبے چھُ وسان نٮ۪ماز پرنہٕ سۭتۍ نکھٕ۔ چٲنِس جانس خٲر ٲسِن، شب چھُ وسان نکھٕ، ییٚلہِ خۄدایس منٛگہٕ منٛگ کرو، اتے اوٚش قطرٕ تہِ تراوو، تیٚلے چھُ خۄداے سانٮ۪ن گۄنہن تہِ مغفرت کران۔ اتے لگہِ بلاے یہِ کٲنٛسہِ حاجت آسہِ، تہِ چھُس دِوان۔ ادٕ سٲنۍ کھیٚیہِ ہن کۄرمہٕ۔ تو مےٚ ہاو چھُ پتہٕ، مےٚ چھُ پتہٕ۔ وۄنۍ زن ووٚن مےٚ، ییٚلہِ اِنسان راتس حِصارے روزِ، پتہٕ گوٚژھ اِنسانس آسُن سحرس ناٹہٕ پھوٚلہ۔ یہِ ہاو چھُ یہِ رٮ۪تھ آسان خرچاونُک رٮ۪تھ۔ ادٕ یتھ رٮ۪تس ہو گژھِ لگہِ بلاے ناٹہٕ پھوٚلہ تہِ آسُن، بیٚیہِ ہاو چھُ یتھ رٮ۪تس الگٕے برکت۔ نہ وۄنۍ کتہِ ووٚنُے ژےٚ مےٚ لگہِ بلاے؟ وَن ژٕ دۄہے دۄہے۔ نو یِوان ؤریَس منٛز راتھا اکھ نہ۔ کھٮ۪مہوس ناٹہِ پھوٚلہ تہِ، منٛگ منٛگ تہِ کرو، نٮ۪ماز تہِ پرو، البتہ ناٹہِ پھوٚل تہِ کھٮ۪مو۔ اہنہٕ، وۄنۍ کَس چھُکھ ژٕ ژھٮ۪پہٕ دِوان ٲکھِتھ، دَپان چھُکھ ناٹہٕ چھَنہٕ کھیٚنۍ تہٕ ہُہ چھَنہٕ کھیٚنۍ۔ نو وۄنۍ کیٛاہ؟ رۄپیَس 500 یی زیادَس متا اَنتٕے۔ وۄنۍ چھِ شُرۍ بٲژ ژور چھِ، وۄنۍ دَپن یِتھِ بَجہِ رٲژ دۄہ دِتُکھ دوٚدمُت ہاکھ۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن، نو اَن۔ تَے وَلَے اَنو وَے، اَنو نہ، وۄنۍ کَتھ چھَکھ ژٕ پیش تٲبی کَران؟ وُنے پَگاہ، اَہنہِ آز بَچییا، اِنسان بَچووا آز تہٕ ژٕ چھَکھ دَپان أزتھٕے وۄنۍ؟ نَے وَلہٕ گژھو پَگاہ، اَنو پَگاہ اَپٲری، گژھو بازر کُنَتھ، پونٛسہٕ تہِ اَنو اَپٲری بینک پٮ۪ٹھ کٔڑِتھ، اَپٲری اَنو سیُنا ویُنا سورُے کینٛہہ۔ وۄنۍ کَتہِ چھِ مےٚ سۄ پٔتٕر، ییٚمہِ سۭتۍ سُہ تَمہِ مِشیٖنہِ منٛز نیران پونٛسہٕ؟ اَہنہِ، یہِ چھُ وۄنۍ یِمنٕے لۄکٹٮ۪ن لۄکٹٮ۪نٕے، أسۍ چھِ بٕڑٕ، اَسہِ چھُ پٮ۪وان تَتٮ۪ن اوٚنٛگوٗٹھ کَرُن، ییٚلہِ نہٕ دستخط تہِ توٚگ کَرنُے۔ اَنو اَپٲری، اَنو یِم ژۄچہِ وۄچہِ تہٕ بیٚیہِ اَنو سِنۍ پاوا تہِ اَپٲری۔ وۄنۍ کَتھ چھَکھ ژٕ پیش تٲبیہ کَران؟ آیَکھ نہ ژٕ أمِس سلیٖمَس نِش نہ؟ مےٚ چھِ پَتہٕ، أمی آسی ژےٚ کینٛہہ فِتنہٕ دیُتمُت تُلِتھ بَس۔ اور ییٚلہِ ینہٕ ژٕ گٔیَکھ نہ، تنہٕ تنہٕ چھُ اَسہِ آسان کینٛہہ نتہٕ کینٛہہ بوزُن، تنہٕ تنہٕ چھِ أسۍ گژھان لڑٲے۔ تُلہِ وَلَے اَنوَے، مٔے کر، کَرِ صبر، وُنے چھُ بیٛاکھ دۄہ۔ اَدو، اَدو، صُبحن ؤسۍ زِ کۄکر بانگے۔ اَصٕل پٲٹھۍ، صُبحن چھُے بوٚڑ دۄہ۔ نو گۄڈٕ ٲسۍ دَپان لَگہِ یِمن 10وٕنی دۄہن چھُ پٮ۪وان شب کرُن تہٕ کیٛاہ کرو۔ راتھ اوس جمشید بوزان فیس بُکس پٮ۪ٹھ، دَپان اوس لگہِ پانٛژھ شب چھِ کرٕنۍ۔ بلا یِم ٲسۍ ونان أڑۍ تہٕ نہ وۄنۍ چھِ ونان 10وے شب چھِ کرٕنۍ تہٕ کیٛاہ ہا گوٚو؟ اگر 10وے شب آسن کرٕنۍ، نو ییٚتہِ کُس بچہِ؟ اہنہٕ، مےٚ چھُنہٕ باسان۔ مگر اصلیو آسی ثواب یِمنٕے، یُس راتس راتس آسہِ ہُشارے، قرآن پران، منٛگ منٛگ کران۔ تہٕ وَلہٕ وۄنۍ، وۄنۍ چھِ کران سٲری یِہوے شب تہٕ أسۍ تہِ کرو۔ اہن، أسۍ کتہِ چھِ وۄنۍ پتہ؟ وۄنۍ ؤنۍ زِ سِنۍ پاوا لگہِ۔ اَصٕل رٕژ شیٚنۍ پاوا ؤنۍزِ، یَتھ رِستہٕ تہِ نیرن۔ مَژھ ؤنۍزِ ژیوٚٹمُت، بیٚیہِ أنۍزِ کۄکَر ماز، بَڑٕ ماز۔